نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدۍ کمالات چھِ منفرد، بیٚیہِ چھِ تِمن ضامن، تِمن چھِ سرٹیفکیٹ بخشمٕژ رۄبِ کائناتن۔ أسۍ چھِ دُنیاہَس اندر وٕچھان حاتم طائی، واریاہ زیادٕ سخی دُنیاہُک انسان اوس۔ نوشیروان بوٗزمُت آسِوٕ تۄہہِ، عادل انسان اوس، عدل و انصاف کرن وول۔ افلاطونن تہِ کمو ناو دُنیاہَس اندر، ارسطو آسہِ تۄہہِ بوٗزمُت، بڑیو بڑیو یِمو انسانو کمو دُنیاہَس اندر ناو۔ بجہِ بجہِ کامہِ دِژ یِمو دُنیاہَس اندر انجام، مگر اللہ رب العزتن یُس زن مقام تہٕ مرتبہٕ تہٕ رتبہٕ بخش سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم ہس، سُہ مقام تہٕ مرتبہٕ، سۄ عظمت آیہِ نہٕ دُنیاہَس اندر کٲنٛسہِ عطا کرنہٕ۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ تعریف کٔرۍ پننیو تہِ تہٕ وۄپرو تہِ۔ مسلمانو، نبی رحمت صلی اللہ علیہ وسلم سٕنٛز زندگی ٲس کامل زندگی، بالکل سادٕ تہٕ سمپل زندگی دُنیاہَس اندر۔ اور تِہنٛدٮ۪ن یارن، یعنی صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛز تہِ زندگی ٲس سٮ۪ٹھاہ سادٕ زندگی۔ تِم ٲسۍ نہٕ دُنیا پرست کینٛہہ، دُنیا اوس نہٕ غٲلب سپدیومُت تِمن کینٛہہ، بلکہ اللہ رب العزت سٕنٛدِس دیٖنس ٲسۍ پرٛٮ۪تھ زندگی ہٕنٛدِس قدمے قدمس پٮ۪ٹھ ترجیح دِوان، فوقیت دِوان۔